ییٚمِس سۭتۍ چھُ، ییٚمِس سۭتۍ یہِ حظ چھُ پانَے۔ یہِ تہِ ترٛاوُس۔ Thank you. کرو پیکنگ آخر۔ ਇਹਦੇ ਲਈ ਲੈ ਲਾ ਸ਼ਾਟ। क्यों मेरे को बार बार बोर कर रहे हो? پتہٕ سا پکناو سا پیاری برونٛٹھ۔ اَرے، أمِس چھُ 20 رۄپیہِ تھال اَتھ کیٛاہ۔ اَہَن حظ، یہِ تُلناوُن چھُ، کُٹھِس تہِ کھوٚل۔ کُٹھِس تہِ تُلناوُن کھوٚل۔ ہُہ بیٛاکھ اَنُن بَچہِ بیٛاکھ۔ اَرے، بارس یا۔ چلو، یہِ تھالَس تھَپھ تھٲوِو۔ اَیا، واریاہ زیادٕ وۄنۍ تھال، أسۍ چھِ رَٹان۔ یہِ، سۄ چھِ، أڈی۔ اَیا، أسۍ رَٹو۔ भैया बनाङन फिर गल्ल होर ऐ। में बी निकल पौना। में कुछ नाम नहीं आंदा। उसलै मूंह चों गल्ल निकली जंदी। गल्ल ओह् करनी होंदी ऐ, लेकिन मेरा स्हेई ऐ हमेशा। में पैह्लें हून कैसे दिखगा, में आखगा कि स्हेई ऐ, में अग्गें भैया एह् नेईं। एह् बी ऐ। है नी? में कहीं ना आखेआ, कहीं थोड़ी, ओल्लै थोड़ी आखेआ, भैया में खिच्ची, कहीं ने दस्सेआ। پَتہٕ کیٛاہ بَنہِ؟ کیٛازِ؟ وۄنۍ ژےٚ ووٚنُس کَر گٔژھِو تُہۍ بۄن تَلو؟ دوٚپمَس کَر گٔژھِو تہٕ ؤنِوس تہٕ یہِ کیٛاہ؟ یہِ آے نا کٲشِر پھُل وُل آے نا۔ بہٕ چھُس تَتہِ کُے ٲسٕس نزدیٖک، بِلکُل۔ اچھا، اچھا، اچھا۔ مےٚ چھُ سُے ییٚتہِ خیال۔ تَتہِ ٲسٕس نیٚبرٕ کَنہِ۔ مےٚ چھُ سُے خیال۔ مےٚ چھُ سُے خیال۔ پیدل تہِ ہٮ۪کان چھُ اِنسان گٔژھِتھ۔ جان پَہَن۔ بۄن تُلو تَلہٕ بۄن تُلو بَنان۔